کسی کو ملا۔ یاد رکھو، خدا آج تک اگر کسی کو ملا، نہ مسجد میں ملا، نہ مندر میں ملا، نہ کعبے میں ملا، نہ خانقاہوں میں ملا، نہ آسمانوں میں ملا، نہ زمینوں میں ملا۔ ارے، احادیثوں سے بھری پڑی ہے میری یہ ڈائری۔ سبحان اللہ۔ اگر خدا آج تک کسی کو ملا ہے، نہ مجالس میں ملا، نہ محافل میں ملا، نہ کتب بینی میں ملا، نہ لکھنے میں ملا، نہ پڑھنے میں ملا۔ خدا کے عزت کی قسم کھا کر کہتا ہوں، اگر آج تک خدا کو کسی کو ملا، یا مصطفیٰ کے چہرے میں ملا یا اولیاء کے چہرے میں۔ سبحان۔ نعرہ تکبیر، نعرہ رسالت، نعرہ رسالت۔ الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وصحبه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، قال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد، أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما خلقت الجن والإنس إلا ليعبدون. صدق الله العلي العظيم والحمد لله رب العالمين. انسان سپُن اول۔ ترٛالہٕ کیو ییٚتہِ چھُوا؟ اَتہِ نٕے چھُ آواز۔ پننی ؤنِو، پننی۔ توجہ۔ انسان سپُن اول۔ انسان سپُن اول۔ اظہارِ خدا چھُ ژےٚ نِش۔ سبحان اللہ۔ موضوع ہے میرا، آج کا میرا یہی موضوع ہے۔ انسان سپُن اول، اظہارِ خدا چھُ ژےٚ نِش۔ سامان گنڈِتھ ٲخر دیدارِ خدا چھُ ژےٚ نِش۔ سبحان اللہ۔ کینٛہہ سمجھ یِوان؟ سامان گنڈِتھ ٲخر دیدارِ خدا چھُ ژےٚ نِش۔ آش ٲشن تہٕ غمن اندر، زیٖرن تہٕ بمن اندر، پیچن تہٕ خمن اندر، اسرارِ خدا چھُ ژےٚ نِش۔ ژٕے شمع۔ انسان، حضرت انسان، ژٕے شمع تہٕ ژٕے پونپُر، ژٕے ساز تہٕ ژٕے سنتور، ژٕے نار تہٕ ژٕے نوٗر، انوارِ خدا چھُ ژےٚ نِش۔ سنریہم آیاتنا فی الآفاق، ایکسٹرنل یونیورس، وفی انفسہم، انٹرنل یونیورس، وجود انسان۔ حتی یتبین لہم انہ الحق۔ وفي مقام آخر قال الله تبارك وتعالى في عظمة الإنسان: في أنفسكم أفلا تبصرون۔ شہباز چٲنۍ آلو ییٚلہِ بوٗز نَیو تہٕ نالو، ویتروو نہٕ سنگر مالو، گُفتارِ خۄدا چھُ ژےٚ نِش۔ اللهم لك الحمد كما أنت أهله. اللهم صل وسلم على سيدنا ومولانا محمد وآله وصحبه كما أنت أهله. اللهم إنك عفو تحب العفو فاعف عنا يا عفو. اللهم ألهمنا رشدا وأعذنا من شرور أنفسنا. اللهم اهدنا وسددنا. اللهم خر لنا واختر لنا. آمين. وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. وقت چھُ مختصر۔ کٲنٛسہِ ہُنٛد اسمِ مبارک ہٮ۪نہٕ بغٲر، ایکسپٹ حضرت مولانا مبارک حسین ربانی صاحب قبلہ مد ظلہ العالی، انتظامیہ جوانانِ ملت اسلامیہ، ذوی الاحتشام بزرگو، نوجوان ساتھیو، محترم بھائیو، پردہ نشین خواتین، ماجو، بیٚنیو، کوریو، خصوصاً طلبائے مدرسہ شاہ ہمدان، اساتذہ مدرسہ شاہ ہمدان، منتظمین مدرسہ شاہ ہمدان، حفاظ کرام، تمام سانیو بزرگو، شاہ ہمدان، حضرت امیر کبیر میر سید علی الہمدانی رحمہ اللہ رحمۃ واسعہ سٕنٛدیو داغدارو، محبینو، لولہٕ والیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ ٲسۍ پننِس موضوعس تھٲومٕتۍ ترٛےٚ حصہٕ۔ اکھ حصہٕ اوس مےٚ بیان کرُن یِمن حفاظن ہٕنٛدِس عظمتس، شانس متعلق، قرآن کریم تلاوت کرنس متعلق، قرآن کریم حفظ کرنس متعلق، فضیلت، عظمت، برکت۔ بیاکھ حصہٕ اوس مےٚ مقرر کوٚرمُت بانی اسلام فی الکشمیر، یِمو پننہِ لافٲنی عطیہ سۭتۍ تمام کٔشیٖرِ ہٕنٛدۍ مُسلمان پننِس ایٖسانس تل دبٲے صبح قیامتس تام۔ حضرت امیر کبیر میر سید علی ہمدانی رحمہ اللہن متعلق۔ ترٛیٚیِم حصہٕ اوس مےٚ مقرر کوٚرمُت یِم سٲنۍ کشمیٖرٕکۍ اکابرین ٲسۍ، علماء، صلحاء، محققین، اہل اللہ، اولیاء اللہ، صوفیاء، بزرگان دین، تِہُنٛد اوس نعرٕ ابتداءً اسلامُک بیل پھوٚل کٔشیٖرِ منٛز وونہٕ وِزے اوس نعرٕ حنفی مذہب، صوفی مشرب۔ اونچا کہیے، حنفی مذہب، صوفی مشرب۔ تِکیازِ ییٚتہِ چھُنہٕ اسلام پھٔہلیومُت روبو سۭتۍ کینٛہہ، مار پیٹ سۭتۍ کینٛہہ، تلوارِ ہٕنٛدِ نیزٕ کہِ تیٖر کمان کہِ زورٕ چھُنہٕ ییٚتہِ اسلام پھٔہلیومُت کینٛہہ۔ ییٚتہِ چھُ اسلام پھٔہلیومُت اہل اللہ، اولیاء اللہ، عرفاء، صلحاء، صوفیاء کرامو ہٕنٛدِ کردار سۭتۍ۔ تمے چھُ وجہ، ییٚلہِ تُہۍ پنٕنۍ تاریخ پٔرِو، تاریخ اسلام فی الکشمیر، تۄہہِ چھو جوانن پنٕنۍ جیوگرافی گٔمٕژ مٔشِتھ۔ تُہنٛدٮ۪ن دِلن ہُنٛد رۄخ چھُ ویسٹس کُن، مغربس کُن۔ تُہۍ بنییِو میٹیریلسٹک، تُہۍ بنییِو مادٕ پرست۔ تۄہہِ بنووُ کامیٲبی تہٕ ناکٲمی ہُنٛد معیار دُنیا۔ تۄہہِ بنووُ عزتُک تہٕ بے عزتی ہُنٛد کرائٹیریا دُنیا۔ جوانو، ییٚمہِ ساتہٕ تُہۍ پنٕنۍ ہسٹری، کٔشیٖرِ ہٕنٛز تاریخ کٔرِو مطالعہ، ییٚتہِ چھَنہٕ گۄڈٕ مسجد بنیمٕژ کینٛہہ، ییٚتہِ چھُنہٕ گۄڈٕ مدرسہٕ بنیومُت کینٛہہ، ییٚتہِ چھُنہٕ گۄڈٕ، بزرگو، دوستو، نوجوان ساتھیو، بخاری مسلمُک درس آمُت دِنہٕ کینٛہہ، ییٚتہِ چھُ گۄڈٕنیتھ آمُت لنگر قٲیِم کرنہٕ۔ ییٚتہِ غٲر مسلمس تہِ ٲس آسان دعوت، ییٚمۍ اسلام اوس آسان قبوٗل کٔرمٕژ، تس تہِ ٲس آسان دعوت۔ یِم ٲسۍ دعوتِ دیٖن دِوان ڈائریکٹلی کینٛہہ، براہ راست کینٛہہ۔ یِم ٲسۍ نہٕ ونان کٲفرس، "ہو کٲفرا، ہو جہنمیا"۔ یِم ٲسۍ نہٕ یہِ ونان کینٛہہ۔ یِم ٲسۍ نالہٕ موٚت کران۔ یِم ٲسۍ تٔمِس کھیاوان تہٕ چاوان۔ یِم ٲسۍ تٔمِس قدر کران، احترام کران، پیار کران۔ تٔمِس اوس تیُتھ پیار میلان یُتھ نہٕ تٔمِس مٲلِس ماجہِ نِش تہِ اوس میلان کینٛہہ۔ سُہ اوس مجبوٗر گژھان یِمن نِش بیہنہٕ خٲطرٕ، کتھ بوزنہٕ خٲطرٕ۔ تِم ٲسۍ نہٕ تٔمِس وننٕے ژٕ مان۔ تِم ٲسۍ تٔمِس قدر کٔرِتھ، کھیٲیِتھ، چٲیِتھ، کتھ بیان کران۔ ہُہ اوس پانے مُسلمانٕے یوت نہٕ کینٛہہ، سُہ اوس سۭتی مُریٖد تہِ بنان۔ کیازِ ییٚتہِ یُس گۄڈٕنیتھ مُسلمان چھُ بنیومُت، یہِ تھٲیِو ترال کیو، بلکہِ کٔشیٖرِ ہٕنٛدیو جوانو دِل کِس ژٔکِس لیکھِتھ۔ از چھُ ونان دیوبندی بریلویس مشرک، بریلوی ونان دیوبندس گستاخ، مرتد چھُس ونان۔ اور اہل حدیث ونان جماعت اسلامی تھاٹس سۭتۍ وابستہٕ جوانس، ژٕ ہسا چھُکھ دہشت گرد، ژٕ چھُکھ ٹیررسٹ۔ جماعت اسلامی تھاٹس سۭتۍ وابستہٕ جوان ونان اہل حدیث دوستس، اہل حدیث جوانس، ژٕ ہسا چھُکھ حضورن ہُنٛد بے ادب۔ اہل اللہ ٲسۍ نہٕ کٲفرس تہِ ونان گستاخ۔ اہل اللہ ٲسۍ نہٕ یونہِ نٲلۍ تراون وٲلِس تہِ ونان، ژٕ چھُکھ جہنمی۔ بلکہِ ٲسۍ تٔمِس تِم کردار سۭتۍ، محبت سۭتۍ، مایہِ سۭتۍ، پیارٕ سۭتۍ، قدرِ سۭتۍ، احترام سۭتۍ، عزت سۭتۍ دیٖن اسلام کِس دٲیرس منٛز دٲخل کران۔ سُہ ییٚلہِ دٲخل اوس گژھان، سُہ اوس گژھان اسلامس منٛز دٲخل بحیثیت صوفی۔ یا اوس بنان سُہ کُبروی۔ دیوبندی جوان تہِ پٔرِو، اہل الحدیث جوان تہِ پٔرِو، پانہٕ کٔرِو مطالعہ۔ جماعت اسلامی تھاٹس سۭتۍ وابستہٕ جوان تہِ کٔرِو مطالعہ۔ بریلوی جوان تہِ کٔرِو مطالعہ۔ ییٚتہِ اسلامُک بیل پھوٚل یُس گۄڈٕنیتھ وونہٕ آو، حضرت امیر کبیرس برونٛٹھ تہِ 400 ؤری۔ پہلی بار سنا ہوگا آپ نے، میٲنِس شاہ ہمدانس، میٲنِس امیر کبیرس، ییٚمِس کٔشیٖرِ ہٕنٛدِس ترٛیٚیمِس سفرس پٮ۪ٹھ وتہِ منٛز گوٚو یورٕ تشریف نِوان نِوان انتقال۔ 5 یا 6 رٮ۪تن روٗد شاہ ہمدان سُنٛد جسم اطہر تابوت شریفس منٛز۔ 6 رٮ۪تۍ ییٚلہِ ختلان کھولنہٕ آو، تمہِ ساتہٕ تہِ ٲس جسم اطہرس خوشبو یِوان۔ تمہِ ساتہٕ تہِ ٲس خوشبو یِوان۔ کبھی سناؤں گا آپ کو اس پر 2-4 گھنٹے۔ یہِ جسم کِتھ پٲٹھۍ چھُ ولی سُنٛد روزان زِندٕ۔ آج یہ موضوع نہیں ہے، سنو۔ بہٕ اوسُس تۄہہِ عرض کران، 400 ؤری برونٛٹھ شاہ ہمدانس پر تاریخ، تٔمِس اوس ناو حامیم۔ حامیم شامی۔ یہِ توٚر لاہور، لاہور پٮ۪ٹھ توٚر کٔشیٖرِ۔ کتھ بوٗزِو، کتھ بوٗزِو۔ أمۍ کوٚر دوستانہٕ غٲر مسلمن سۭتۍ۔ کمن سۭتۍ؟ ییٚلہِ کٲنٛسہِ غٲر مسلمس أمۍ سٕنٛدِ کردار، أمۍ سٕنٛدِ قدرِ، أمۍ سُنٛد دِل وسیع تھاونہٕ سۭتۍ، محبت کرنہٕ سۭتۍ، قدر کرنہٕ سۭتۍ، ییٚلہِ تِمن کتھ آیہِ سمجھ، اصل چھُ یہِ یُتھ دِل وسیع بنیومُت أمِس تیٚلہِ، ییٚلہِ أمۍ دینِ مصطفیٰ پٔزۍ پٲٹھۍ سر چھُ کوٚرمُت۔ تِم تہِ ٲسۍ پتہٕ سُہ دیٖن قبوٗل کران۔ تتھ وقتس منٛز آے حامیم شامیس ییٚتِکۍ حکوٗمتن دِژٕس پنٕنۍ جاگیٖر۔ تنہا اوس، کانٛہہ تلوار نہٕ، کانٛہہ نیزٕ نہٕ، کانٛہہ ہتھیار نہٕ، تنہا، تنہا، تنہا شخصس غیر مسلمن ہٕنٛز حکوٗمت دیُن جاگیٖر۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ اَمہِ پتہٕ ییٚلہِ اصل پٲٹھۍ شاہ ہمدان سٕنٛدِ پٮ۪ٹھ شروع گوٚو، یُس دیٖن اسلام قبوٗل اوس کران، سُہ اوس بنان شاہ ہمدان سُنٛد مُریٖد، سُہ اوس کُبروی بنان۔ سلسلہٕ چھُنہ شاہ ہمدان سُنٛد کُبروی۔ پتہٕ وٲتۍ باقٕے سلاسل تہِ کٔشیٖرِ منٛز۔ ییٚتہِ یُس ابتدان مسلمان بنیو، سُہ بنیو مسلمان کُبروی رنگس منٛز، یا بنیو سُہ قٲدری رنگس منٛز، نتہٕ بنیو سُہ چشتی رنگس منٛز، نتہٕ سہروردی رنگس منٛز، نتہٕ شاذلی رنگس منٛز، نتہٕ مرسی رنگس منٛز، نتہٕ ہروی رنگس منٛز، نتہٕ مشیشی رنگس منٛز۔ یعنی ژھوٚٹ ونہٕ بہٕ أکِس جملس منٛز، ییٚتہِ یُس تہِ گۄڈٕنیتھ مسلمان بنیو، سُہ بنیو صوفی رنگس منٛز۔ کتھ رنگس منٛز؟ تمے ٲس کٔشیٖر یِوان عالمہٕ منٛز ماننہٕ امنٕچ ٹُکڑٕ، آشتی ہُنٛد حصہٕ، پیار تہٕ محبتٕچ جاے۔ کیازِ؟ ہر ایک دوسرے کے ساتھ نفرت کر سکتا ہے، صوفی ہر ایک کے ساتھ محبت کرتا ہے۔ صوفی چھُ ہر کٲنٛسہِ سۭتۍ محبت کران۔ سُہ کرِ کٲنٛسہِ ہٕنٛدِس صفتس سۭتۍ نفرت، نہ کہِ ذاتس سۭتۍ۔ سُہ کرِ کٲنٛسہِ ہٕنٛدِ کتھِ سۭتۍ نفرت، نہ کہِ ذاتس سۭتۍ۔ سُہ کرِ کٲنٛسہِ ہٕنٛدِ فکرِ سۭتۍ نفرت، نہ کہِ ذاتس سۭتۍ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ تو دوستو، بزرگو، نوجوان ساتھیو، محترم بھائیو، پتہٕ یِم اکابرین روٗدۍ سٲنۍ بے شمار، ہزاروں میں، تِہُنٛد نعرٕ روٗد حنفی مذہب۔ نہ، بلند آوازِ منٛز ؤنِو۔ حنفی مذہب، صوفی مشرب۔ یہِ روٗد نعرٕ۔ تُہۍ پٔرِو از تہِ۔ ییٚتہِ اوس دیوبندی عٲلِم، یُس گۄڈٕنیُک پرنسپل اوس اورینٹل کالجس مدینۃ العلومس، مولانا عبدالکبیر رینا۔ یِمن 3 دۄہن لائبریری دٔز، تیٖژ بٔڑ ٲس لائبریری۔ یِم ٲسۍ سید محمد قاسم شاہ بخاری رحمہ اللہ استاد۔ یِم ٲسۍ میٖرک صٲبس نِش حٲضِر گژھان۔ سبحان اللہ۔ کس نِش؟ یِم ٲسۍ ختماتن منٛز شیئا للہ تہِ پران۔ سبحان اللہ۔ دیوبندی عالم مولانا عبدالکبیر رینا رحمت اللہ تعالیٰ علیہ، یِم ٲسۍ شیئا للہ پران۔ آج بھی ترال کے کسی جوان کی لائبریری میں اس کی اوراد کا شرح پڑا ہو، لاؤ سامنے۔ یہِ چھُ لیکھان تتھ گۄڈٕنیتھ، دپان تلمذن چھُس دیوبندی، یعنی کتابی علم چھُم پوٚرمُت دیوبندی استادن نِش۔ مذہبن چھُس حنفی، سۭتی لیکھان دپان مشربن چھُس نقشبندی۔ سبحان اللہ۔ یہِ اوس ہر أکِس عٲلمہٕ سُنٛد نعرٕ، حنفی مذہب، صوفی مشرب۔ صوفی مشرب، صوفی مشرب۔ یہِ نعرٕ کیٛازِ دیُت؟ تۄہہِ کھٔژوٕ نِندٕر؟ نہ حض۔ یہِ نعرٕ کیٛازِ دیُت یِمو؟ صوفی مشربُک۔ حنفی۔ نہ، مشرب چھِ ونان تتھ جایہِ ییٚتٮ۪ن کینٛہہ چمو۔ ییٚتٮ۪ن کینٛہہ چمو۔ مشرب۔ اتھ ونان مشرب۔ یِمو کیٛازِ دیُت یہِ نعرٕ؟ تُہۍ چھِوا ییٚتہِ؟ اہن حض۔ کتھ بوٗزِو، یِمو کیٛازِ دیُت یہِ نعرٕ؟ بہٕ کرا کتھ شروع؟ مےٚ کوٚر نا عرض، کٔژ حصہٕ ٲسۍ؟ ترٛےٚ حصہٕ۔ زٕ حصہٕ کرٕ نہٕ بہٕ وۄنۍ بیان کینٛہہ، نہ حفاظن متعلق علماء کرامو آسن بیانات کٔرمٕتۍ، تہٕ نہ کرٕ بہٕ حضرت امیر کبیرس متعلق وٕنکیٚس بیان۔ امیر کبیر سٕنٛز کرٕ بہٕ اکھ کتھ تۄہہِ اختتامس پٮ۪ٹھ عرض۔ انشاءاللہ۔ بہٕ کرٕ یہِ ترٛیٚیِم حصہٕ بیان۔ خدا آج تک اگر کسی کو ملا، یاد رکھو، خدا آج تک اگر کسی کو ملا، نہ مسجد میں ملا، نہ مندر میں ملا، نہ کعبے میں ملا، نہ خانقاہوں میں ملا، نہ آسمانوں میں ملا، نہ زمینوں میں ملا۔ ارے، احادیثوں سے بھری پڑی ہے میری یہ ڈائری۔ سبحان اللہ۔ اگر خدا آج تک کسی کو ملا ہے، نہ مجالس میں ملا، نہ محافل میں ملا، نہ کتب بینی میں ملا، نہ لکھنے میں ملا، نہ پڑھنے میں ملا۔ خدا کے عزت کی قسم کھا کر کہتا ہوں، اگر آج تک خدا کو کسی کو ملا، یا مصطفیٰ کے چہرے میں ملا یا اولیاء کے چہرے میں۔ سبحان۔ نعرہ تکبیر، نعرہ رسالت، نعرہ رسالت۔ توجہ سان بوٗزِو مہربٲنی کٔرِتھ۔ اب آئیے، یہِ اوس تمہید، یہِ اوس پریفیس، انٹروڈکشن۔ دیباچہ، گۄڈٕ کتھ، یۄس مےٚ گۄڈٕ کتھ پوٗرٕ تہِ ہیٚژ نہٕ وضاحت سان کٔرِتھ کینٛہہ، وۄنۍ گٔے اتھ پٮ۪ٹھ دلٲیِل۔ سبحان اللہ۔ آز وٕچھِو تُہۍ عالمس منٛز، قدر چھُ مکانس، انسانس نہٕ کینٛہہ۔ قدر چھِ گاڑِ، انسانس نہٕ کینٛہہ۔ قدر چھُ کوٹ پینٹس، انسانس نہٕ کینٛہہ۔ قدر چھُ چۄگس تہٕ صدرِ، انسانس نہٕ کینٛہہ۔ قدر چھُ پیلسس، انسانس نہٕ کینٛہہ۔ قدر چھُ ملازمتس، انسانس نہٕ کینٛہہ۔ قدر چھُ کرسی، انسانس نہٕ کینٛہہ۔ قدر چھُ بزرگو دوستو مال و دولتس، انسانس نہٕ کینٛہہ۔ آز اگر بے قدر چھُ کانٛہہ، سُہ چھُ انسان۔ آز اگر بے سکون چھُ کانٛہہ، سُہ چھُ انسان۔ بے قرار چھُ کانٛہہ، انسان۔ محبت خٲطرٕ اگر تڑپان کانٛہہ، سُہ چھُ انسان۔ لولہٕ خٲطرٕ، مایہِ خٲطرٕ، عزت خٲطرٕ اگر تڑپان چھُ کانٛہہ، سُہ چھُ انسان۔ وجہ کیٛاہ چھُ؟ مادیت پرستی ہُنٛد چھُ غلبہٕ، مال و دولتُک چھُ غلبہٕ۔ بہٕ چھُس بار بار پننٮ۪ن بیاناتن منٛز ونان، تیوٗت نشہٕ چھُنہٕ شرابس کینٛہہ، یوٗت نشہٕ دُنیاہس چھُ۔ بے شک۔ تیوٗت گندگی چھنہٕ کانٛہہ تہِ نجاست، کانٛہہ گندگی کائناتس منٛز، یوٗت گندٕ دُنیا چھُ جوانو۔ وۄنۍ ٲس اکھ جاے امنٕچ جاے، محبتٕچ جاے، عزتٕچ، قدرِ ہٕنٛز، آشتی ہٕنٛز، اُنسٕچ، پیارٕچ، یُس تۄہہِ جوانن رلایہِ ہا، اکھ بنایہِ ہا، عزت تہٕ قدر کرنایہِ ہا پانہٕ ؤنۍ۔ سُہ اوس ممبر۔ سُہ اوس ممبر۔ مگر افسوس، ممبرس پٮ۪ٹھ چھُ لیکچر دِنہِ کھسان سِکِستھ فیل، برونٛٹھ کنہِ چھُ ڈاکٹر آسان بوزان۔ ممبرس پٮ۪ٹھ کھسان ایٹتھ فیل، برونٛٹھ کنہِ چھُ آسان بوزان لیکچرر۔ ایٹتھ فیل کیٛاہ کرِ ریپرزینٹ دیٖنس؟ ٹینتھ فیل کیٛاہ کرِ ریپرزینٹ شاہ ہمدان سٕنٛدِس مشنس؟ تمے کر بہٕ مٔنٛزۍ اکھ کتھ تۄہہِ ترٛال کٮ۪ن جوانن عرض، M Phil, net qualify, set qualify, PhD, MSc, MA, BA, PhD scholars، برونٛٹھ یِیِو۔ یِنہٕ تُہۍ ؤنِو تۄہہِ چھُو نہٕ فرض، یِنہٕ تُہۍ ؤنِو تۄہہِ چھُو نہٕ ذمہٕ دٲری، نزدیٖک یِیِو۔ تُہۍ کٔرِو یہِ مشن ریپرزینٹ، تُہۍ کٔرِو شاہ ہمدان سُنٛد مشن ریپرزینٹ، نُمایندٕ بٔنِو۔ جہلا کھٲلِوُکھ پتھ، جہلا کھٲلِوُکھ پتھ۔ برونٛٹھ یِیِو تہٕ یہِ مشن کٔرِو ریپرزینٹ، شاہ ہمدان سُنٛد نعرٕ۔ انشاءاللہ۔ شاہ ہمدان سُنٛد مشن، یُس اصل دیٖن چھُ۔ تو جوانو، بزرگو، دوستو، توجہ۔ گۄڈٕنِچ کتھ، وما خلقت الجن والانس الا لیعبدون۔ قرآن۔ اللہ پاک فرماوان، انسان، جن تہٕ انسان پٲدٕ کرنُک مقصد چھُ عبادت۔ ؤنِو بڑِ کیٛاہ؟ عبادت۔ بہٕ چھُسو تۄہہِ سارنٕے ونان، ذہنہٕ منٛز کٔڑِو یہِ نٮ۪بر۔ عبادت چھُنہٕ مقصوٗد کینٛہہ، عبادت چھُ ذٔریعہٕ۔ وُنیُک تام چھُوا تُہۍ یی ونان، انسان تہٕ جن بناونُک مقصوٗد کُس چھُ، کیٛاہ چھُ؟ عبادت۔ بہٕ چھُسو تۄہہِ ونان، یہِ کٔڑِو ذہنہٕ منٛزٕ نٮ۪بر۔ عبادت چھُنہٕ مقصوٗد کینٛہہ، مقصوٗد چھُ بدل کیٛاہ تام، عبادت چھُ تتھ ذٔریعہٕ۔ بیدار روٗزِو حظ، بیدار روٗزِو حظ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ عبادت کیٛاہ چھُ؟ سبب، ذٔریعہٕ۔ مقصوٗد چھُ بدل۔ مقصوٗد کیٛاہ چھُ؟ امہِ کِس تفسیٖرس منٛز فرماوان، قال ابن عباس رضی اللہ تعالی عنہما۔ عبداللہ بن عباس رضی اللہ عنہما سٕنٛز چھِ اکھ تفسیٖر۔ فرماوان، ای لیعرفون، ای لیعرفون۔ جن تہٕ انسان پٲدٕ کرنُک مقصد چھُ معرفت۔ سبحان اللہ۔ معرفت۔ سٲری ؤنِو۔ معرفت۔ یُس أسۍ ونان چھِ شریعت، طریقت، حقیقت، پتہٕ کیٛاہ ونان لاسٹس؟ معرفت۔ یِمن اصطلاحاتن پٮ۪ٹھ تہِ چھُ جھگڑٕ گژھان، چھا؟ بے شک۔ ہے، یہِ معرفت اصطلاح، یہِ ٹرم کتہِ آیہِ؟ میانہِ جوان، میانہِ بزرگ، یہِ آیہِ سورۃ الذاریات کِس آیت کِس تفسیرس منٛز عبداللہ بن عباس سٕنٛز ٹرم۔ سبحان اللہ۔ یہِ چھُ عبداللہ بن عباس سُنٛد قول کہِ ای لیعرفون، ژٕ آکھ پٲدٕ کرنہٕ۔ ییٚلہِ ژٕ یہِ سونٛچکھ بہٕ آوُس حفظ کرنہٕ خٲطرٕ پٲدٕ کرنہٕ، حفظ کٔرِتھ اگر نہٕ معرفت آسی، ضایع چھُے۔ علم پٔرِتھ اگر نہٕ معرفت ذات آسی، معرفت حق آسی، ضایع چھُے۔ استغفر اللہ۔ عبادت کٔرِتھ اگر نہٕ معرفت ذات آسی، ضایع چھُے۔ ؤنِو بُلند آوازِ منٛز سٲری جوان، وما خلقت الجن والانس الا لیعبدون۔ عبداللہ بن عباس فرماوان، ای لیعرفون۔ ؤنِو، جِنن تہٕ اِنسانن ہٕنٛدِ پٲدٕ کرنُک مقصد کیٛاہ چھُ؟ معرفت۔ بڑِ ؤنِو جوانو، کیٛاہ؟ معرفت۔ معرفت سمجھو تُہۍ کٲشِر پٲٹھۍ۔ معرفت ونان پچھاننس۔ کتھ؟ پچھاننس۔ پچھاننس ونان معرفت۔ وۄنۍ کیٛاہ مقصوٗد اِنسانس؟ بڑِ ون۔ معرفت۔ کٔمۍ سٕنٛز؟ وۄنۍ چھم کتھ کرٕنۍ۔ سارنٕے آو تقریباً سمجھ۔ ہے، بہٕ اِنسانا آمُت پٲدٕ کرنہٕ خٲطرٕ اکے مقصد خٲطرٕ۔ سُہ گوٚو مےٚ پچھانُن احد، مےٚ پچھانُن صمد، مےٚ پچھانُن وٲحد، مےٚ پچھانُن اول ٲخر ظٲہر تہٕ بٲطن، مےٚ پچھانُن قہار ستار تہٕ جبار۔ یہِ چھا مقصد؟ یہِ چھا مقصد؟ یہِ چھُ قرآن۔ اتھ پٮ۪ٹھ ہٮ۪کو أسۍ مزید تہِ دلٲیِل دِتھ، مگر وٕنکیٚس گوٚو مختصر۔ گوٚو معرفت چھُ انسانس مقصد اللہ پاک سٕنٛز، اللہ پاک پہچان۔ وۄنۍ چھِ کتھ، یُس ماجہِ زاو، سُہ کِتھ پٲٹھۍ پہچانہِ تٔمِس یُس نہٕ ماجے زاو؟ خدایا، کِتھ پٲٹھۍ پہچانوتھ؟ أچھن منٛز یِکھا؟ مَچھِ منٛز یِکھا؟ کنن ہٕنٛدِس بوزنس منٛز یِکھا؟ دِل کِس خیالس منٛز یِکھا، ذہن کِس تفکرس منٛز یِکھا، رائٹر سٕنٛزِ رائٹنگ منٛز، تحریرس منٛز یِکھا، پرن وٲلۍ سٕنٛدِس پرنس منٛز یِکھا؟ تۄہہِ کھٔژوٕ نِندٕر؟ نہ حظ۔ تھوڑا کٔرِو ہوش، تھوڑا کٔرِو ہوش، ہوش کٔرِو تھوڑا، حٮ۪س سان بوٗزِو، حٮ۪س سان بوٗزِو۔ یُس خۄداینہِ عقلہِ منٛز یی، یُس خۄداینہِ کنن ہٕنٛدِس بوزنس منٛز یی، یُس خۄداینہِ نستہِ ہٕنٛدِس مُشکس منٛز یی، یُس خۄداینہِ زیٚیہِ ہٕنٛدِس مزس منٛز یی، یُس خۄداینہِ مۄچھِ منٛز یی، یُس خۄداینہِ خیالس منٛز یی، یُس خیال نہٕ ظۄنس، وہمس، گُمانس تہٕ تصورس منٛز یی، یُس خۄداینہِ 18,000 عالمن منٛز واتی، یُس خۄداینہِ 18,000 عالمن منٛز، یعنی 18,000 عالم ہٮ۪کن نہٕ تٔمِس پانس منٛز سمٲوِتھ۔ مےٚ وَن تہٕ، 5 فُٹ 6 فُٹ جوان کِتھ پٲٹھۍ پرزنایہِ تٔمِس؟ نِندٕر کھٔژوٕ؟ کِتھ پٲٹھۍ پرزنایس؟ گۄڈٕنِچ کتھ، یِنہٕ ژٕ سمجھکھ ژٕ چھُکھ آمُت یوٗٹیوب چلاونہٕ خٲطرٕ پٲدٕ کرنہٕ جوانا، ژٕ چھُکھ آمُت گُلمرگس، پہلگامس، کۄکرناگس خٲطرٕ بناونہٕ جوانا، ژٕ چھُکھ آمُت نعوذ باللہ بے حیٲیی تہٕ بے شرمی خٲطرٕ پٲدٕ کرنہٕ جوانا، نہ۔ گۄڈٕ سمجھ ژٕ کُس چھُکھ۔ گۄڈٕ سمجھ۔ گستٲخی معاف۔ بہٕ دِمہٕ تۄہہِ حدیث پاک، تۄہہِ یی سمجھ تھوڑا تُہۍ کم چھِو۔ تۄہہِ چھو نہٕ پنٕنۍ خبر تُہۍ چھِو کم۔ چھُنہ ونان سُہ شعر اکھ، دپان، میں اب اپنی تلاش میں ہوں، میں اب اپنی تلاش میں ہوں، میرا کوئی رہنما نہیں ہے، وہ مجھے راہ دکھائے کیا جس کو خود اپنی خبر نہیں ہے۔ سُہ کیٛاہ وَتھ ہاوِ مےٚ ییٚمِس نہٕ پننہِ پانٕچ خبر؟ کھٔژ وۄنۍ نِندٕر؟ سَن کُس دِوان ہٲوِتھ؟ جوانو، تۄہہِ تَگِوٕ نہٕ وَنُن، ییٚتہِ چھِ یِم بُزرگ، یِم بِہِتھ چھِنہ، یِم وَنان، سَن کُس دِوان ہٲوِتھ؟ نَم پٮ۪وان دیُن ژوٗرَس، ژوٗر دِوان ہٲوِتھ سَن۔ یِہوٚے چھُ فالٹ، یُس باپیٖر مجلِسہِ منٛز آسہِ، تٔمِس آسہِ کَتھ سمجھ آمٕژ۔ ییٚمِس نہٕ کٲنٛسہِ مردٕ سٕنٛز صحبت آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ مےٚ وۄنۍ یوٗت پَرُن۔ ہُمِس آیہِ کَتھ سمجھ نٹ شلس منٛز۔ بوز جوانا، ژٕ چھُکھ کُس؟ ژٕ اوسُکھ نہٕ آمُت ٹوٗرِسٹ سپاٹ خٲطرٕ پٲدٕ کرنہٕ کینٛہہ۔ چٲنۍ عظمت بوز، صحیح مسلمُک چھُ حدیث۔ کتاب صفة القیامة والجنة والنار، باب ابتداء الخلق وخلق آدم علیہ السلام۔ عن ابی ہریرہ، حضرت ابو ہریرہ رضی اللہ عنہ روایت کران، فرماوان، قال أخذ رسول الله صلى الله عليه وسلم بيدي۔ فرماوان حضرت ابو ہریرہ رضی اللہ عنہ، نبی لولاکو کٔر میٲنِس دستِ پاکس تھپھ۔ فقال، امہِ پتہٕ فرمووُکھ، خلق الله عز وجل التربة يوم السبت۔ خداین بنٲوٕے میٚژ، خداین بنٲوٕے زٔمیٖن بٹوارِ دۄہ۔ نِندٕر کھٔژوٕ؟ کمہِ دۄہ؟ بٹوارِ دۄہ۔ سٲری ؤنِو، بڑِ ؤنِو، کمہِ دۄہ؟ بٹوارِ دۄہ۔ کیٛاہ بنووُن؟ زٔمیٖن بنوو خداین بٹوارِ دۄہ۔ وخلق فيها الجبال يوم الأحد۔ اتھ زٔمیٖنس منٛز بنٲے خداین پہاڑ آتھوارِ دۄہ۔ آتھوارِ دۄہ۔ یہِ چھُ صحیح مسلمُک حدیث، وارٕ بوٗزِ میانہِ جوانا، میانہِ بایا۔ وخلق الشجر يوم الاثنين۔ ژٔنٛدٕروارِ دۄہ بنٲے خداین کُلۍ۔ بٹوارِ دۄہ بنٲوٕن میٚژ، زٔمیٖن۔ آتھوارِ دۄہ بنٲیِن پہاڑ۔ ژٔنٛدٕروارِ دۄہ بنٲیِن کُلۍ۔ وخلق المکروہ یوم الثلاثاء، مکروہ اشیاء بنٲیِن بۄموارِ دۄہ۔ تمے ٲس آسان برونٛٹھ گیزٹڈ چھُٹی بۄموارِ دۄہ، نٲیدس تہِ تہٕ پُجس تہِ۔ کیازِ ٲس آسان گیزٹڈ چھُٹی بۄموارِ دۄہ؟ دپان ششتٕر چھُ آمُت نٲزِل کرنہٕ بۄموارِ دۄہٕے۔ امہِ دۄہ چھُ آسان باقیو دۄہو کھۄتہٕ ششتٕر تیز۔ مکروہ اشیاء چھِ آمٕتۍ بناونہٕ بۄموارِ دۄہ۔ نِندٕر کھٔژوٕ؟ نہ حض۔ نِندٕر کھٔژوٕ؟ نہ حض۔ صحیح کتھ بوزنس تہِ گژھِ کلیجہِ آسُن، صحیح کتھ وننس تہِ گژھِ کلیجہِ آسُن۔ تمے ووٚنمو، یُتھ نہٕ زلہِ پیٚیوٕ تہٕ کۄلہِ گژھِوٕ کانٛہہ گٔر، یُتھ نہٕ ڈٕلہٕ گٔژھِو میانیو بایو، بہٕ چھُس تُہُنٛد نوکر۔ یوٚتانۍ مےٚ نوکری تگہِ کرٕنۍ، توٚتانۍ کرٕ اللہ پاک سٕنٛدِ توفیٖق سۭتۍ۔ قبوٗل گژھٮ۪م کرُن۔ بٹوارِ دۄہ بنٲوٕکھ زٔمیٖن، آتھوارِ دۄہ بنٲیِکھ پہاڑ، ژٔنٛدٕروارِ دۄہ بنٲیِکھ کُلۍ، بۄموارِ دۄہ بنٲیِکھ مکروہ اشیاء۔ وخلق النور يوم الأربعاء وبث فيها الدواب يوم الخميس۔ بۄدوارِ دۄہ آو بناونہٕ نوٗر۔ ییٚتٮ۪ن کر یِمن حٲفظن عرض، بہٕ دپکھ، ییٚلہِ تُہۍ وۄنۍ عربی کلاس شروٗع کٔرِو، سُہ کٔرۍزیو بۄدوارِ دۄہ پیٚشنہٕ پتہٕ شروٗع۔ مےٚ چھُ حدیٖث پوٚرمُت، یُس بۄدوارِ دۄہ پیٚشنہٕ پتہٕ کرِ جٲیز کٲم شروٗع، سۄ کٲم چھِ اَنٛد واتان۔ انشاءاللہ۔ چھا ٹھیٖک؟ چھا ٹھیٖک؟ اہن حض۔ نِندٕر کھٔژوٕ؟ نہ حض۔ کمہِ دۄہ؟ ژٕ تہِ ٲسۍ زِ ییٚلہِ کار کرکھ، دُکان تراوکھ، حلال رزق کماونہٕ خٲطرٕ ییٚلہِ شروٗع آسی کرُن، بۄدوارِ دۄہ پیٚشُن کٔرِتھ کٔرۍزِ شروٗع۔ أتھی ونے کتھ، اگر نکاح آسی کرُن، نکاح سُہ ٲسۍ زِ کران جمعہ دۄہ دِگرٕ پتہٕ۔ کمہِ دۄہ؟ کمہِ پتہٕ؟ دِگرٕ پتہٕ ٲسۍ زِ جمعہ دۄہ نکاح کران، میانہِ شوٗشا، میانہِ عزیزا، میانہِ ٹاٹھا، تتھ نکاحس چھے پتہٕ برکت میلان۔ کیٛاہ ونے، کوتاہ چھُم پوٚرمُت تہٕ کوتاہ ونے، مگر پوٚرمُت چھُم نہٕ کِہیٖنۍ۔ فرماوان، برٛٮ۪سوارِ دۄہ کٔر خۄدایَن کٲم، یِم چاروٲے چھِ، یِم ژُزٔنٛگۍ جانور چھِ، یِم سٲری جانور کٔرۍ پھٔہلٲے برٛٮ۪سوارِ دۄہ خۄدایَن زٔمیٖنَس پٮ۪ٹھ۔ تھاو وۄنۍ نظر، زٔمیٖن سجٲو سٲرٕے خۄدایَن۔ دوٚپُس، خۄدایو، ترٛالہٕ کیو سجو ٹینٹ، ترٛالہٕ کیو سجو فرش، ترٛالہٕ کیو سجو سٹیج۔ تَلہ کتھ کٔرِو۔ اہن حض۔ سورُے سجووُکھ۔ کورِ مول چھُ کُستام ترٛالُک، أمِس چھُ نکاح۔ سٲری جمع، وازوان تہِ تیار، واوٕ مال تہِ تیار، رۄپیہِ مال تہِ تیار۔ دٔپِو یِمن سارنٕے، تُہۍ کس پرٛاران؟ دپان مہرازس۔ گوٚو امیُک مطلب، یۄس یہِ شوٗب چھِ مکانس، یہِ چھَنہٕ مکانہٕ خٲطرٕ کینٛہہ، یہِ چھِ مہرازس خٲطرٕ۔ گوٚو یُس یہِ ٹینٹ آو سجاونہٕ، یہِ کٔمۍ سٕنٛدِ خٲطرٕ آو سجاونہٕ؟ یُس یہِ وازوان آو کرنہٕ، یہِ کٔمۍ سٕنٛدِ خٲطرٕ؟ یُس یہِ سورُے شوٗب، یہِ کٔمۍ سٕنٛدِ خٲطرٕ؟ دوٚپُس، خۄدایو، زٔمیٖن تہِ بنٲوِتھ، پہاڑ تہِ بنٲوِتھ، کُلۍ تہِ بنٲوِتھ، مکروہ اشیاء تہِ بنٲوِتھ، خۄدایا، نوٗر تہِ بنووُتھ، جانور تہِ بنٲیِتھن، بنٲیِتھٕے تہِ کیازِ؟ دوٚپُن، بوزٕ گُلمرگ گٔژھۍ گٔژھۍ دربٕدر گژھن والہِ جوانو، سینما ہالس منٛز تباہ گٔمتہِ جوانو، مٲلِس بُتھ پھِرن والہِ جوانو، شامس دُکان پٮ۪نجہِ پٮ۪ٹھ گامٕچ غیبت کرن والہِ جوانو، نماز ترک کرن والہِ جوانا، ژےٚ کیازِ راورووُتھ عظمت؟ ہتا ژٕ نہ چھُکھ نہٕ ہندوستانُک کنجُر کینٛہہ، ژٕ ہا چھُکھ انسان، ژٕ ہا چھُکھ انسان، ژٕ ہا چھُکھ انسان۔ کُس انسان؟ دوٚپُس، خۄدایا، کائنات سجٲوٕتھ، مہراز کُس چھُ؟ یہِ کمہِ خٲطرٕ؟ فرماوان تاجدار، وخلق آدم علیہ السلام بعد العصر من یوم الجمعة فی آخر الخلق فی آخر ساعة من ساعات الجمعة فیما بین العصر الی اللیل۔ اللہ اکبر، اللہ اکبر۔ ٲٹھن دۄہن ہُنٛد سردار کُس؟ بنے بوزنٕے۔ ٲٹھن دۄہن ہُنٛد سردار کُس؟ جمعہ۔ جمعہ چھُ ٲٹھن دۄہن ہُنٛد سردار۔ بٹوار تہِ گٔے، آتھوار تہِ گٔے، ژٔنٛدٕروار، بۄموار، بۄدوار، برٛٮ۪سوار تہِ گٔے۔ سٲری چیٖز بنٲیِن یِمن دۄہن۔ امہِ پتہٕ ووت جمعہ۔ جمعہ چھُ ٲٹھن دۄہن ہُنٛد سردار۔ نبی فرماوان، امہِ دۄہ بنوو خۄداین دِگرٕ پتہٕ انسان۔ سبحان اللہ۔ جمعہ کِس گۄڈٕنِکِس وقتس منٛز نہٕ، درمیٲنی وقتس منٛز نہٕ، ٲخری وقتس منٛز بنووُن۔ ٹاٹھہِ نبی کیازِ؟ پر شرع، یُس شرع تُلان۔ فرماوان وجہ چھُ یُتُے، یتھ کائناتس چھُ سردار تہٕ مہراز انسان۔ تمے آو یہِ تمہِ دۄہ بناونہٕ، یُس دۄہ ٲٹھن دۄہن ہُنٛد سردار چھُ۔ سبحان اللہ۔ وَن جوانا، وۄنۍ چھُکھا ژٕ میٚژِ خٲطرٕ کِنہٕ میٚژ چھِ چانہِ خٲطرٕ؟ نہ، یِتھ پٲٹھۍ چھُس نہٕ بہٕ واز پران۔ بتہٕ چھُنہٕ مےٚ ضروٗرتھٕے۔ رۄپیہِ اگر یورے گژھنو، بہٕ دِمو۔ یِمے زٕ چیٖز چھا؟ ترٛیٚیِم، میون نعرٕ گژھِ نہٕ میانہِ ناوُک دیُنُے۔ بہٕ چھُس دَپان، بس کَتھ بوٗزِو۔ کیٛاہ بوٗزِو؟ بہٕ چھُس دَپان، کَتھ بوٗزِو۔ ٲٹھن دۄہن ہُنٛد سردار کُس؟ جمعہ۔ اَمہِ دۄہ کُس آو بناونہٕ؟ انسان۔ وۄنۍ کُس مہراز؟ میٚژ کٔمۍ سٕنٛدِ خٲطرٕ؟ انسان سٕنٛدِ خٲطرٕ۔ کائنات کٔمۍ سٕنٛدِ خٲطرٕ؟ انسان سٕنٛدِ خٲطرٕ۔ گژھ 1300 ؤری پتھ۔ کٔژ ؤری؟ 1300۔ سورہ بقرہس منٛز چھُ خلق لکم ما فی الارض۔ حفظ کٔرِو پۄختہٕ۔ خلق لکم ما فی الارض جمیعا۔ خداے دپان، یہِ کینٛژھا ییٚتہِ دُنیاہس۔ کائناتس منٛز۔ دپان، یہِ بنوومے چانے خٲطرٕ۔ سبحان اللہ۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ انسان سٕنٛدِ خٲطرٕ۔ بہٕ چھُس اَکہِ دۄہ تفسیٖر پران، مےٚ پوٚر 1300 ؤری برونٛٹھ امام ابن عطا سُنٛد قول۔ کیٛاہ فرماوان؟ فرماوان، افسوس چانہِ عقلہِ۔ مفہوم چھُس عرض کران۔ ژٕ چھُکھ بے عقل تہٕ بے وقوف۔ کیٛاہ رووُے؟ کتھ عظمتس دیُتُتھ دکہٕ؟ اے امام ابن عطا کیٛاہ فرماوان، یس کائنات چانہِ خٲطرٕ، ژٕ کیٛازِ پھیران تتھ پتہٕ پتہٕ؟ دپان، یہِ چانہِ خٲطرٕ۔ ہوا اگر نہٕ آسہِ، انسان بچا؟ آب اگر نہٕ آسہِ، انسان بچا؟ کائناتُک پرٛٮ۪تھ کانٛہہ چیٖز آسہِ، انسان آسہِ نہٕ، کائنات آسیا؟ آسہِ، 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 آسہِ۔ بچیا کائنات؟ دٔپِو، اسہِ بغٲر بچہِ کائنات، أسۍ بچو نہٕ کائنات بغٲر کینٛہہ۔ تمیُک مطلب گوٚو، أسۍ چھِنہٕ کائنات خٲطرٕ بناونہٕ آمٕتۍ کینٛہہ، کائنات چھِ آمٕژ سانہِ خٲطرٕ بناونہٕ۔ کلیئر گوٚوا؟ ییٚتہِ چھُ، یہِ کُس چھُ؟ بے قدر تہِ کُس؟ لیکھ لیکھ تہِ کٔمِس؟ دکہٕ تہِ کس؟ یہِ کوٚر أمۍ پانے پانس۔ أمۍ راورو پنُن مقام پانے۔ أمِس اوس نہٕ وتہِ پٮ۪ٹھ گوٗلۍ کھیٚنۍ غٲرٕ سٕنٛز سیٖنس منٛز۔ أمِس اوس گرِ بِہِتھ کُنجس منٛز دُعا کرُن، ییٚلہِ یہِ تیُتھ مرد آسہِ۔ ییٚلہِ طوفان آو مولانا روٗمی سٕنٛدِ وقتہٕ، وبا ووت۔ مولانا رومس آو عرض کرنہٕ، حضرت، یہِ کیٛاہ؟ فرمونکھ، زٔمیٖن چھُ خۄشٕک، یہِ چھُ تر لُقمہٕ ژھانٛڈان۔ یہِ چھُ ژھانٛڈان تر لُقمہٕ۔ عرض کوٚرُکھ، حضرت، تہِ کیٛاہ گوٚو؟ فرمونکھ، وُنی ونو بہٕ کیٛاہ گوٚو۔ یِمو کوٚر پانہٕ انتقال، وبا تہِ گوٚو بنٛد۔ وبا تہِ گوٚو بنٛد۔ تۄہہِ چھا سمجھ یِوان؟ وۄنۍ دپکھ ژٕ بوز عقیٖدٕچ کتھ۔ یہِ گوٚو حدیث۔ ییٚتٮ۪ن چھِ حضرت مولانا مبارک حسین ربانی صاحب قبلہ مد ظلہ العالی، یِمو تقریباً واریاہ عددس منٛز تصانیف تہِ چھِ فرمایمٕژ۔ اللہ رب العزت کٔرِنکھ ترقی عطا۔ آمین۔ ظاہر و باطن ہر أکِس عالمس۔ أسۍ چھِ پران مدارسن منٛز عقیدٕچ اکھ کتاب، تتھ چھُ ناو شرح العقائد۔ ؤنِو۔ شرح العقائد۔ للنسفی۔ أمِس چھُ ناو حض عمر بن محمود النسفی۔ یہِ چھِ دیوبندی مدرسس منٛز تہِ، بریلوی مدرسس منٛز تہِ، اہل الحدیث مدرسس منٛز تہِ، اور یہِ چھِ جماعت اسلامی مدرسس منٛز تہِ۔ کیٛاہ چھُ عقیدٕ؟ عقیدٕ تھٲیِو جوانو یاد۔ فرماوان، ورسل البشر افضل من رسل الملائکہ۔ فرماوان، آدم چھُ جبریل سٕنٛدِ کھۄتہٕ تھوٚد۔ عیسیٰ چھُ جبریل سٕنٛدِ کھۄتہٕ تھوٚد۔ موسیٰ چھُ جبریل سٕنٛدِ کھۄتہٕ تھوٚد۔ یِم فرشتن منٛز رسول چھِ، تِہنٛدِ کھۄتہٕ چھِ تھٔدۍ تِم رسول یِم انسانن منٛز چھِ۔ بوٗزِو ترٛال کیو، مےٚ نہ ووٚنمو تۄہہِ ٹر کینٛہہ، مےٚ نہ ووٚنمو تۄہہِ لیلا مجنون قصہٕ کہانی کینٛہہ۔ مےٚ دِژ تۄہہِ گۄڈٕنیتھ صحیح مسلمُک حدیث، امہِ پتہٕ دیُت مےٚ تۄہہِ وۄنۍ شرح العقائدُک ریفرنس۔ فرماوان جبریل، میکائیل، اسرافیل اور ملک الموت علیہم السلام، تِم رسل الملائکہ یِم چھِ، تِہنٛدِ کھۄتہٕ چھِ افضل، بہتر، اعلیٰ شان، فضیلت، عظمت۔ کمن؟ یِم انسانن منٛز چھِ رسول۔ تھٲیِو وۄنۍ نظر۔ فرماوان، ورسل الملائکۃ افضل من عامۃ البشر۔ یِم رسل الملائکہ چھِ، تِم چھِ افضل عام با ایمانو کھۄتہٕ۔ وعامۃ البشر افضل من عامۃ الملائکہ۔ یُس عام کلمہٕ پرن وول چھُ، عقیدٕ بوٗزِو، سُنیت بوٗزِو، سُنیت۔ سُنیت چھُنہٕ کانٛہہ بے عزت کرُن، سُنیت چھُ پیار، محبت۔ سبحان اللہ، بے شک۔ سُنیت چھُ یہِ انسان سُنٛد مقام۔ وعامۃ البشر افضل من عامۃ الملائکہ۔ عام فرشتو کھۄتہٕ چھُو تُہۍ افضل۔ سبحان اللہ۔ جوانا، چون مقام چھُنہٕ فیس بُک، یوٹیوب، ماروتی، سکارپیو، رشوت، سوٗد کینٛہہ۔ I-20 چھُنہٕ چون مقام۔ ڈاکٹر، انجینئر، فلاسفر بن، مگر سُہ چھُنہٕ چون مقام۔ مقام چھُ یہِ، عام فرشتو کھۄتہٕ چھُ عام با ایمان بہتر، افضل۔ یُس نہٕ فاسق آسہِ، یُس نہٕ فاجر آسہِ، یُس نہٕ ملعون آسہِ، عام با ایمان، یہِ چھُ عام فرشتو کھۄتہٕ افضل۔ ناراض گٔژھزیو نہٕ، تۄہہِ چھُوا زانٛہہ اتھ پٮ۪ٹھ بوٗزمُت یا پوٚرمُت، اسہِ چھِ امہِ آیہِ شان؟ نہ حض۔ تۄہہِ حض چھُو ونان، یہِ کس عظمت؟ یہِ کس شان؟ یہِ کس تھزر؟ یہِ کس بجر؟ پٔکِو برونٛٹھ۔ پٔکِو برونٛٹھ۔ کوتاہ تھزر تہٕ کوتاہ بجر چھُس۔ اللہ اللہ۔ حدیث بوٗزِو مہربٲنی تہٕ مہربٲنی کٔرِتھ، یُتھ نہٕ زۄلہِ پیٚیِوٕ کٲنٛسہِ تہٕ کۄلہِ گژھِ کانٛہہ گٔر۔ حدیث چھُ بزرگو بخاریس منٛز تہِ، حدیث چھُ مسلمس منٛز تہِ۔ بہٕ پرٕ بخاری شریف پٮ۪ٹھٕ۔ وارٕ بوٗزِو، حدیث چھُ کتاب الاستئذانس منٛز، باب بدء السلام، عن ابی ہریرہ۔ یِہوٚے سیدنا ابو ہریرہ کرن روایت رضی اللہ تعالیٰ عنہ۔ فرماوان، عن النبی صلی اللہ علیہ وسلم قال، فرمو جناب رسول اللہ صلی اللہ علیہ وسلم۔ اگر تۄہہِ مٲل چھُ، اتھ چھِ ونان مٲل حض کٲشِر پٲٹھۍ، اگر تۄہہِ مٲل چھُ بوزنس تہٕ بہٕ پرٕ۔ نہ، دہان سۭتۍ ؤنِو۔ اہن حض۔ کینٛژن منٹن منٛز کرٕ بہٕ کنکلوڈ، تُہۍ تھٲیِو توجہ۔ تُہۍ تھٲیِو توجہ۔ مےٚ کوٚر تۄہہِ برونٛٹھ کنہِ دعویٰ، انسانس کُس پہچانُن؟ سٲری ؤنِو۔ تٔتھۍ کوٚر مےٚ دعویٰ، خۄداے وُچھی نہٕ کٲنٛسہِ۔ ییٚمۍ خۄداے پچھون یا پچھونُن نبی سٕنٛدِ رۄیہِ، نتہٕ دستگیٖر سٕنٛدِ رۄیہِ، نتہٕ شاہ ہمدان سٕنٛدِ رۄیہِ، نتہٕ کٲنٛسہِ مٔتۍ سٕنٛدِ رۄیہِ، نتہٕ کٲنٛسہِ قلندر سٕنٛدِ رۄیہِ، نتہٕ علمدار سٕنٛدِ رۄیہِ، نتہٕ زٲنہٕ دِنہِ ولی سٕنٛدِ رۄیہِ۔ سبحان اللہ۔ یہِ چھا سہل دعویٰ؟ یی چھُس ونان، یی چھُس تۄہہِ بیان کران۔ فرماوان جناب رسول اللہ صلی اللہ علیہ وسلم۔ بخاری شریف، فرماوان، خلق اللہ آدم علی صورتہ۔ خداین بنو انسان پننہِ شکلہِ پٮ۪ٹھ۔ اگر اکُے نفر تہِ توجہ تھٲیِو، توجہ سان بوٗزِو۔ فرماوان، خداین بنو انسان پننہِ شکلہِ پٮ۪ٹھ۔ بیٚیہِ وَنہٕ بہٕ، خداین بنو انسان پننہِ شکلہِ پٮ۪ٹھ۔ بہٕ ییٚلہِ نیرٕ نا، تُہۍ چھِوا ییٚتہِ؟ گژھِ تبصرٕ۔ کیٛاہ گژھِ؟ مختلف طریقو گژھِ تبصرٕ۔ وارٕ بوٗزِو۔ گۄڈٕنِچ کرٹیسائز یۄس گژھِ نا اتھ حدیثس پٮ۪ٹھ، سۄ گژھِ، یہِ چھُ حدیث متشابہاتو منٛز۔ یہِ کمو منٛز چھُ؟ ژےٚ نِش آسہِ متشابہاتو منٛز۔ 550 ؤری برونٛٹھ چھُ حافظ ابن حجر عسقلانی، ییٚمِس 1 لچھ حدیث اوس سندن متنن زبٲنی یاد۔ سبحان اللہ۔ تٔمۍ سُنٛد چھُ بخاری شریفس شرح فتح الباری۔ وُنۍ پرٕ بہٕ تمِچ عبارت۔ سبحان اللہ۔ بیٛاکھ چھُ از برونٛٹھ 550 ؤری أتھۍ دورس منٛز حنفی محدث، یہِ گوٚو شافعی محدث، حنفی محدث حضرت بدر الدین عینی رحمہ اللہ، تِہنٛز چھُ عمدۃ القاری بخاری شریفس شرح، تمِچ تہِ پرٕ بہٕ وُنہِ عبارت۔ بیٚیہِ پرٕ بہٕ علامہ انور شاہ کاشمیری، دیوبندی عالم، ییٚمۍ سُنٛد بوٗٹھ اَکہِ دۄہ علامہ اقبالن شان تھوٚو۔ تُہۍ چھِوا ییٚتہِ؟ اہن حظ۔ علامہ اقبالن تھوٚو شان بوٗٹھ انور صٲبُن۔ أمِس انور صٲبُن چھُ فیض الباری، بیٚیہِ کَرٕ بہٕ تَمِچ عبارت کوٹ۔ کٔژ گٔے؟ ترٛےٚ۔ یِم چھِ ترٛےٚ محدث۔ کٔژ؟ ترٛےٚ۔ ییٚتی وَنو کَتھ، أسۍ کَمہِ کٔشیٖرِ ہِنٛدۍ چھِ۔ حافظ ابن حجر عسقلانین چھِ لیکھمٕتۍ ژور حدیث فتح الباریس منٛز، بخاری شریف کِس شرحس منٛز۔ انور صٲبن ووٚن از برونٛٹھ 100 ؤری، دوٚپُن، یِم ژور حدیث چھِی نہٕ ذخیرہ حدیثس منٛز کُنہِ جایہِ۔ 100 ؤری گوٚو، وُنیُک تام چھُنہٕ عرب و عجم کانٛہہ محدث یہِ ہٮ۪کان انور صٲبٕنۍ کتھ پھٕٹرٲیِتھ۔ اللہ اکبر۔ انور صٲبنہِ کتھِ چھُنہٕ ہٮ۪کان کانٛہہ ردٕے کٔرِتھ۔ دوٚپُن، ژور حدیث چھِ کتھ منٛز؟ فتح الباریس منٛز۔ یِم نسا چھِنہٕ حدیثے، یہِ ہسا چھُ سہو گوٚمُت حافظ ابن حجر عسقلانیس۔ وُنیُک تام ہیٚچ نہٕ انور صٲبُن یہِ کتھ کٲنٛسہِ ردٕے کٔرِتھ۔ تمے ووٚن مولانا اشرف علی تھانویَن کٔشیٖرِ ہٕنٛدِس مولانا یوسف صٲبس، یُس پتہٕ ہجرت کٔرِتھ پاکستان گوٚو، تٔمۍ ووٚن، دوٚپُن، فخرِ کشمیر مولانا محمد یوسف۔ تۄہہِ وٕچھوکھ 8th fail تہٕ 6th fail تہٕ TDC fail. تۄہہِ کتہِ چھو پنٕنۍ ہسٹری، پنٕنۍ تاریخ پتہ کہِ کٔشیٖر کیٛاہ چھِ؟ بہٕ اوسُس پران، پرُس اوسُس بہٕ مطالعہ کران۔ اللہ اکبر، کوتاہ ونہٕ بہٕ تۄہہِ؟ شاہ ولی اللہ محدث دہلوی، یُس امام الہند، مسند الہند چھُ، تٔمۍ تہِ چھُ فیض کوٚرمُت کٔشیٖرِ ہٕنٛدِس أکِس عالمس نِش حٲصِل۔ سبحان اللہ۔ تمے ووٚن لال صٲبِ آرگٲمۍ، دوٚپُن، لال صٲبِ آرگٲمِس کیٛاہ چھُ تقصیٖر؟ ملو کٔر وٲران مُلکِ کشمیر۔ مےٚ چھِ کینٛہہ دوس ونان، حضرت، ژٕ چھُکھ شین للہ پران، مل چھِ ونان اسی۔ مےٚ دوٚپُس، دھوکہٕ چھُے۔ مےٚ دوٚپُس، دھوکہٕ چھُے۔ مل چھُ سُہ پرٛٮ۪تھ کانٛہہ اکھ ممبرس کھسن وول، کمہِ تہِ مکتبہ فکرُک آسہِ، ییٚمِس مقصد آسہِ پنٕنۍ تحریٖک، پنٕنۍ تنظیٖم، پنٕنۍ ذات، پنٕنۍ ایجنسی، نیٚبرٕ آسٮ۪س جیبہِ دیٖن، أنٛدرٕ آسٮ۪س دُنیا۔ سُہ کمہِ تہِ تاریٖخُک ٲسِن، سُہ چھُ مل۔ بے شک۔ بس۔ تُہۍ چھِوا ییٚتہِ؟ اہن حظ۔ اگر تُہۍ دپان چھِو مل حظ چھِ أسی، تیٚلہِ چھِ علمدارن اسی کٔرمٕژ مخالفت۔ ملا وُچھمے پوٚرمُتُے، حرفا وُچھمس نہٕ توٚرمُتُے، ڈِوٕرۍ کٔنۍ ہیوٗ گوٚرمُتُے۔ تیٚلہِ چھِ علمدارن اسی کٔرمٕژ مخالفت؟ جواب دِیِو۔ علمدارن کٔروا تۄہہِ مخالفت؟ جوانو، جواب دِیِو۔ گوٚو، علمدارن کٔر تٔمِس پرٛٮ۪تھ أکِس عٲلمس مخالفت، ییٚمۍ زبٲنۍ پٮ۪ٹھ تھوٚو علم، اندر سنیوس نہٕ کینٛہہ۔ چھا ٹھیٖک؟ سُہ ٲسۍتن کُنہِ تہِ مکتبہ فکرُک، سُہ چھُ ملہٕ۔ محترم بزرگو، نوجوان ساتھیو، میانیو عزیزو، بہٕ اوسُس تُہنٛدِس خدمتس منٛز عرض کران، حافظ ابن حجر عسقلانی چھُ لیکھان اتھ شرح۔ بجے کٔژ؟ ژیر گوٚو۔ ٹھیٖک چھا؟ آ، أکیٛاہ أسۍ کرو اختتامٕے حظ۔ بہٕ پرٕ نہٕ حافظ ابن حجر عسقلانی سُنٛد شرح کینٛہہ، ییٚمِس ضروٗرت آسہِ سُہ یی مےٚ نِش۔ بہٕ پرٕ نہٕ عمدۃ القاری منٛز شرح کینٛہہ، ییٚمِس ضروٗرت آسہِ سُہ یی مےٚ نِش۔ بہٕ پرٕ اَکُے شرح علامہ انور شاہ کاشمیری سُنٛد۔ اتھ حدیثس۔ سُہ دپان، ہے، خدایس نے چھِ شکلٕے، خداین کیٛاہ بنوو انسان پننہِ شکلہِ پٮ۪ٹھ؟ خدایس نے شکلٕے۔ یُس ونہِ خدایس چھِ شکل، بولیے، یُس ونہِ خدایس چھِ، تٔمۍ ہسا کوٚر کفر۔ بوٗزِو ببر فیض الباری چہِ عبارت۔ اگر ییٚتہِ تہِ چھو فیض الباری کٲنٛسہِ موٗجوٗد سانہِ برونٛٹھ کُن، ببر عبارت۔ علامہ انور شاہ کشمیری لیکھان، اتھ حدیثس شرحس منٛز بیان کران، دپان، والصواب ان الضمیر راجع الی اللہ۔ دپان، یُس یہِ خلق آدم علی صورتہ، تٔمۍ ہسا بنوو پننِس صوٗرتس پٮ۪ٹھ۔ یُس یہِ ہی ضمیر چھُ، دپان، کٔمۍ سٕنٛدِس صوٗرتس پٮ۪ٹھ بنووُن؟ دپان، کینٛژھو علماء ووٚن ہُتھ صوٗرتس پٮ۪ٹھ، یتھ صوٗرتس پٮ۪ٹھ، شروع چھُ مختلف۔ دپان، مگر نہ، اصل کتھ چھِ یہِ۔ کیٛاہ؟ دپان، راجع الی اللہ۔ دپان، ہی دٔپِتھ گوٚو اللہ۔ خداین بنوو انسان پننہِ شکلہِ پٮ۪ٹھ۔ کتھ کٔرِو۔ پننہِ شکلہِ پٮ۪ٹھ۔ تۄہہِ گژھِوٕ مُشکِل گۄڈٕ گۄڈٕ یہِ واز بوزُن، کیٛازِ 20-25 ؤرین گوٚوٕ تۄہہِ عادت بدل۔ تۄہہِ گژھِوٕ مُشکِل یہِ بوزُن گۄڈٕ گۄڈٕ۔ گُستٲخی معاف، گُستٲخی معاف۔ فرماوان انور صٲب دپان، لما فی بعض الطرق، دپان کیٛازِ بعض روایتن منٛز چھُ آمُت، تتہِ چھُنہٕ آمُت صورتہ کینٛہہ، تتہِ چھُ آمُت سیوٚدُے علی صورت الرحمان۔ تتہِ چھُ آمُت خداین کوٚر انسان رحمان، یعنی اللہ پاک سٕنٛدِس پننِس صوٗرتس پٮ۪ٹھ پٲدٕ۔ خدایس نِش شکلٕے۔ علامہ انور شاہ کشمیری کران بیان، دپان، اللہ اکبر، ان المراد من الصورة الصفة۔ دپان، صورتس چھُ مراد خداے سٕنٛدِ صفات۔ سبحان اللہ۔ صورتس کیٛاہ مراد؟ خداے سٕنٛدِ صفات۔ وۄنۍ کٔمِس منٛز آیہِ خداے سٕنٛدۍ صفت؟ انسانس منٛز۔ یہِ ما گوٚو شرک؟ یہِ گوٚو نا شرک؟ یِہے کتھ کیٛاہ چھَم جوانس یِوان سمجھ؟ بہٕ چھُس دپان، اگر ژٕ شاہ ہمدانس منٛگکھ، شاہ ہمدان زٲنِتھ مشرک چھُکھ، مشرک چھُکھ۔ اگر شاہ ہمدانس منٛگکھ یہِ زٲنِتھ، یہِ چھُ جسم شاہ ہمدان سُنٛد، اندر چھُ بدل کُس تام۔ سبحان اللہ۔ ییٚتہِ چھُوا؟ نہ، نہ، بہٕ وَنہٕ وۄنۍ کلیئر یہِ کَتھ تہِ انور صٲبنہِ زبٲنۍ۔ سبحان اللہ۔ مےٚ دِیِو کینٛہہ منٹ، دِیِو مےٚ کینٛہہ منٹ توجہ۔ فرمان انور صٲب دپان، والمعنى ان اللہ تعالی خلق آدم علی صفاتہ۔ دپان امیُک معنی گوٚو، خداین چھُ بنوومُت انسان پننٮ۪ن صفاتن پٮ۪ٹھ۔ کتھ پٮ۪ٹھ، کتھ پٮ۪ٹھ؟ پننٮ۪ن صفاتن پٮ۪ٹھ۔ تمے آسنو تۄہہِ ترٛالہٕ کیو میٲنۍ ونٛدٕ پٮ۪ٹھ خطابات بوٗزمٕتۍ۔ بہٕ چھُس پرٛٮ۪تھ بیانس منٛز ونان، محی صٲب تھوٚد ؤتھِو، گُستٲخی معاف۔ بہٕ چھُسو دپان ترٛالہٕ کیو، محی صٲب نہ چھُنہٕ یہِ کینٛہہ۔ یُس تۄہہِ سرٕ پٮ۪ٹھ پاین تام چھُون محی صٲب وٕچھان، یہِ چھُنہٕ محی صٲب کینٛہہ۔ یہِ چھُ محی صٲبس جسم۔ محی صٲب چھُ کُس تام۔ محی صٲب چھُ کُس تام۔ تھٲیِو تشریف۔ محی صٲب چھُ کُس تام۔ فرمان پننٮ۪ن صفاتن پٮ۪ٹھ بنوو اللہ پاکن۔ ییٚتہِ چھُوا؟ اہن حظ۔ ییٚتہِ چھُوا؟ اہن حظ۔ تۄہہِ چھُوا کٲشِر پٲٹھۍ بوٗزمُت نموٗنہٕ؟ سٕژ دپان کینٛہہ نموٗنہٕ أنۍزِ۔ سٕژ دپان کینٛہہ نموٗنہٕ أنۍزِ۔ دپان بہٕ ونے کپر تھان منٛز أنۍزِ نموٗنہٕ۔ سُے سوٗکھا، سُہ چھا ٹھیٖک، سُہ روزِ چانہِ خٲطرٕ کمفرٹیبل۔ تھان چھُ یوٗت بوٚڑ، امہِ منٛز آو نموٗنہٕ اننہٕ یوٗت پیوٗنٛت۔ ییٚتہِ چھُوا؟ یِہوٚے گوٚو نموٗنہٕ، مگر کمہِ منٛز؟ معٲفی دیٖزیو، ییٚتہِ چھِ علماء تشریف تھٲیِتھ، اگر مےٚ غلطی گژھِ، مےٚ کٔرۍزیو ییٚتی تصحیح، مگر نہ، یہِ چھَنہٕ غلطی کینٛہہ۔ فرماوان انور صٲب، وتفصيله أنه وضع في بني آدم أنموذجا من الصفات الإلهية۔ دپان خدا یی نہٕ کٲنٛسے اتھِ، تٔمِس چھنہٕ شکلٕے، تٔمۍ بنوو پننٮ۪ن صفاتن پٮ۪ٹھ انسان انموذجن۔ انور صٲب لیکھان دپان، وۄنۍ اگر خداے سُنٛد نموٗنہٕ چھُ وُچھُن، انموذجن گوٚو نموٗنہٕ، تتہِ ہا گوٚو طورس سوٗر، ژٕ کوٚت لارکھ تور ڈایریکٹ وُچھنہِ؟ دپان انموذجن، خداے سٕنٛدۍ صفاتن ہُنٛد نموٗنہٕ چھُ انسان۔ سبحان اللہ۔ خداے سٕنٛدٮ۪ن صفاتن ہُنٛد نموٗنہٕ کُس چھُ؟ انسان۔ اما شرک کوٚت گوٚو؟ شرک کوٚت گوٚو؟ تۄہہِ کھٔژوٕ نِندٕر؟ نہ حض۔ کٔمۍ سٕنٛدٮ۪ن صفاتن ہُنٛد نموٗنہٕ انسان؟ اللہ تعالیٰ سٕنٛد۔ وارٕ بوٗزِو، وارٕ بوٗزِو۔ گستاخی معاف، بے ادبی معاف۔ فرماوان علامہ انور شاہ کشمیری امہِ پتہٕ۔ ہو، یہِ نہ ناراض گٔژھِو۔ بہٕ چھُس تمی پٮ۪ٹھ پران۔ دپان، ان اللہ سبحانہ و تعالی لو تنزل الی عالم الناسوت۔ انور صٲبا لیکھان ترال کیٛاہ؟ کُس لیکھان؟ نہ، بڑِ ون، بڑِ ون۔ دپان اگر خداے بۄن وسہِ۔ تُہۍ دٔپِو مولوی صٲب، ژےٚ لوگُتھ بے ادبی کرٕنۍ خداے سٕنٛز۔ بخاری شریفس منٛز چھُ حدیث، خداے چھُ پرٛٮ۪تھ دۄہ وسان۔ سبحان اللہ۔ گۄڈٕنِکِس آسمانس پٮ۪ٹھ۔ یس حضرت۔ گۄڈٕنِکِس آسمانس پٮ۪ٹھ۔ پتہٕ دپان، چھا کانٛہہ سٲیِلا مےٚ منٛگیا بہٕ دِمہس؟ ییٚلہِ نہٕ پرٛٮ۪تھ دۄہ وسنس پٮ۪ٹھ اعتراض گوٚو تہٕ انور صٲبنِس أکِس اکہِ دۄہ لیکھنس پٮ۪ٹھ کیٛاہ اعتراض گوٚو؟ ہے، تۄہہِ ہا کھٔژوٕ نِندٕر۔ وۄنۍ چھُ تٔمۍ سٕنٛز شان، تٔمۍ سٕنٛدِس شانس لایق یہِ نزول کیٛاہ چھُ؟ ییٚتہِ چھُوا؟ انور صٲب دپان، بوز، فیض الباریس منٛز دپان، اگر خداے وسہِ یتھ عالمس منٛز، کتھ عالمس منٛز؟ یتھ عالمس منٛز۔ عالمِ ناسوت۔ وارٕ بوٗزِو، بہٕ وَنَے نہٕ پنٕنۍ عبارت۔ ییٚتہِ چھِ دیوبندی جوان تہِ تشریف تھٲیِتھ، بیٚیہِ پٔرۍمٕتۍ لیکھمٕتۍ۔ تِم ہٮ۪کن مےٚ کھڑا گٔژھِتھ، دپان، ژٕ حض چھُکھ انور صٲبس تہمت لاگان۔ بہٕ دِمہٕ جواب۔ انور صٲب لیکھان، دپان، لکان فی صورت الانسان، فإن ذلك صورته في هذا العالم۔ دپان، اگر خداے یتھ عالمس منٛز نزول کرِ، کیٛاہ کرِ؟ پننِس شانس لایق۔ نہ کرِ کُلٮ۪ن منٛز، نہ آبس منٛز، نہ تارکن، نہ آسمانس، نہ زمینس، نہ پہاڑن، نہ جنن، نہ فرشتن۔ اگر خداے یتھ عالمس منٛز نزول فرمایہِ، تیٚلہِ کیٛاہ؟ لکان فی صورت الانسان، تیٚلہِ تہِ کرِ نزول خداے انسٲنی شکلہِ منٛز۔ سبحان اللہ۔ انسٲنی شکلہِ منٛز۔ کتھ شکلہِ منٛز؟ ناراض ما گٔیِو؟ ناراض ما گٔیِو؟ کتھ شکلہِ منٛز؟ وارٕ بوٗزِو۔ لاسٹس لیکھان انور صٲب، دپان، فخلق اللہ تعالی الانسان لیکون مظہرا و مرآة لصورته۔ یہِ کیٛاہ چھُ کۄپوارِ حٲفظ صٲب عٲلِم؟ مظہرا و مرآة لصورته۔ یہِ مٲنۍ تو شیٖشہٕ، بہٕ نِمہٕ نہٕ موبایل کینٛہہ، بہٕ دِمہٕ واپس۔ یہِ چھُ شیٖشہٕ۔ دپان انور صٲب، خداین بنوو پننہِ شکلہِ انسان شیٖشہٕ۔ سبحان اللہ۔ کیٛاہ بنووُن؟ وَن بڑِ۔ یہِ کٔمۍ لیوٚکھ؟ یہِ کٔمۍ لیوٚکھ؟ وُچھ، یوٗت ما اوس مےٚ پرُن، اگر ژےٚ رحیٖم صٲبُن کلام آسی بوٗزمُت۔ یوٗت ما اوس مےٚ پرُن، اگر ژےٚ رحیٖم صٲبُن کلام آسی بوٗزمُت۔ رحیٖم صٲبن دوٚپ، یا نعمہٕ صٲبن یاد چھُم نہٕ کینٛہہ، دوٚپُن، مۄکھٕ کِنۍ مےٚ ڈیوٗٹھُم۔ دوٚپُن، مۄکھٕ کِنۍ مےٚ ڈیوٗٹھُم پانہٕ مولا انسان وَیے۔ کر سبحان اللہ۔ سبحان اللہ۔ مۄکھٕ کِنۍ مےٚ ڈیوٗٹھُم پانہٕ مولا۔ وۄنۍ ما ووٚن مےٚ ٲدۍ غلط؟ دیٖدارِ خۄدا ژےٚ نِش۔ ہے، ییٚتہِ چھُوا؟ بوٗزتو وۄنۍ سیوٚد تہٕ صاف، لاسٹس پٮ۪ٹھ خۄداے وَنہِ قیامتُک دۄہ سیٚدِ سیوٚد پانے۔ تۄہہِ چھُو لَچھِ لَٹہِ یہِ حدیث بوٗزمُت، آز بوٗزتو مےٚ ناکارس نِش اَکہِ لَٹہِ، بیٚیہِ اَکہِ لَٹہِ بوٗزتو، بلایہِ لگہو، گاش وندہو، اَکہِ لَٹہِ بوٗزتو بیٚیہِ۔ حضرت ابو ہریرہ کرن روایت۔ فرماوان، فرمو جناب رسول اللہ، رسول اللہ فرمو، ان اللہ عز وجل یقول یوم القیامہ، یا ابن آدم، مرضت فلم تعدنی، قال یا رب کیف اعودک، کیف اعودک وانت رب العالمین؟ قال اما علمت ان عبدی فلانا مرض فلم تعده، اما علمت انک لو عدته لوجدتنی عنده۔ مسلم، مسلم۔ ابو ہریرہ فرماوان، حضورو فرمو، خداین فرمو۔ خداین کیٛاہ فرمو؟ فرمون، قیامتُک دۄہ فرمایہِ اللہ پاک أکِس بندس، دٔپِس، بہٕ بٮ۪مار اوسُکھ، ژٕ کیٛازِ آیوکھ نہٕ مےٚ خبرِ؟ چھُوا بوٗزمُت؟ چھُو نا بوٗزمُت؟ تۄہہِ چھو پتہ، یہِ چھُ ہُہ بٮ۪مار ہمساے۔ توٚت تہِ چھُ خبرِ گژھُن تی زٲنِتھ۔ سُہ وَنو بہٕ پتہٕ کتھ بیٚیہِ ساتہٕ۔ مگر بہٕ کرٕ ییٚتٮ۪ن، اگر تُہۍ مکتبہ شاملہ یُس اتھ فونس منٛز چھُ تۄہہِ بنان کتاب شروع عربیس منٛز، اگر تُہۍ توٚت تہِ گٔژھِو، تتہِ چھُ الدر السنیہ، شرح مسلم شریفس کتھ۔ تتہِ تہِ ہیٚکِو تُہۍ کٔرِتھ، تۄہہِ چھَنہٕ کتاب مٔلۍ اننٕچ ضروٗرت کینٛہہ۔ تتہِ چھِ لیکھِتھ، ہے، مسلمس منٛز چھُ لیکھِتھ، بندٕ کرِ عرض، یہِ مےٚ پوٚر، خدایا، ژٕ چھُکھ خداے، ژٕ کِتھ پٲٹھۍ گژھکھ بٮ۪مار تہٕ بہٕ یِمے ژےٚ خبرِ؟ رۄب فرمایس واپس، فلٲنۍ بندٕ اوس نا بٮ۪مار، اگر ژٕ تٔمِس خبرِ گٔیو، وارٕ بوٗزِو، یِم لفظ چھِنہٕ تۄہہِ بوٗزمٕتۍ کینٛہہ، اگر ژٕ تٔمِس خبرِ گٔیو، فرمایس رۄب، لوجدتنی عندہ، ژٕ لبہکھ مےٚ تٔمۍ سٕے نِش۔ سبحان اللہ۔ ژٕ لبہکھ مےٚ تٔمۍ سٕے نِش۔ اما کِتھ پٲٹھۍ؟ بوٗزِو شرح کیٛاہ چھُ۔ دپان، المراد بالمرض مرض عبد من عبادہ الصالحین و اولیاء اللہ تعالی۔ سبحان اللہ۔ شارحین لیکھان، دپان، یہِ چھُنہٕ عام انسان سُنٛد دود کینٛہہ، یہِ گوٚو ولی سُنٛد دود۔ ییٚلہِ ؤلیَس چھُ آسان عشقُک دود، یہِ چھُ پھیران وتن، بالن، چھمن، گۄپھن، غارن، شِنیاس۔ فرماوان، اگر امہِ دۄہ أمِس خدمت کرے تہٕ خبرِ گٔیوس، ژٕ لبہکھ مےٚ أمۍ سٕے نِش۔ سبحان اللہ۔ ژٕ لبہکھ مےٚ أمۍ سٕے نِش۔ ییٚتہِ چھُوا؟ ٲخری کتھ کرو، أتھۍ پٮ۪ٹھ کرو اختتام۔ یِتھ پٲٹھۍ ٲسۍزیو نہٕ دعوت دِوان کینٛہہ، یا گژھِ دعوت دِنۍ 2-3 گھنٹن خٲطرٕ بالتفصیل بیان کرنہٕ خٲطرٕ، پانہٕ تہِ گژھِ روزُن مطمئن بیان بوزنہٕ خٲطرٕ، کنسپچُول کلیئرٹی خٲطرٕ، کینٛہہ ہیٚچھنہٕ خٲطرٕ۔ یِتھ پٲٹھۍ چھُ وقت ترٛاوان، مگر مےٚ چھُ باسان کم سے کم پیغام ووت۔ اہن حظ، بے شک۔ ٲخری کتھ بزرگو، تُہۍ چھِو ژھٕنان سیوٚدُے وۄٹھ، یا رسول اللہ، سیوٚدُے وۄٹھ، یا اللہ، سون نعرٕ چھُ حنفی مذہب۔ انسان سٕنٛدِ پٲدٕ کرنُک مقصد کیٛاہ وۄنۍ؟ ؤنِو بڑِ۔ کٔمۍ سُنٛد؟ ہیٚرِ کِنۍ کھسکھا؟ جہازس منٛز کھسکھا؟ پیدل کھسکھا؟ واوس منٛز کھسکھا؟ کتھ کر۔ گوٚو نا ثٲبت، ژھانٛڈُن چھُے ہُہ۔ تٔمِس نہٕ شکلٕے۔ اَمیُک مطلبٕے گوٚو نا تیٚلہِ چھُے ژےٚ ترٛال کِس رسول صٲبس نِش گژھُن۔ بے شک، بے شک۔ اَمیُک مطلبٕے گوٚو نا تیٚلہِ چھُے ژےٚ ترٛال کِس رسول صٲبس نِش گژھُن۔ اَمیُک مطلبٕے گوٚو نا تیٚلہِ چھُے ژےٚ بیلوٕ کِس رسول صٲبس نِش تہِ گژھُن۔ اَمیُک مطلب گوٚو نا تیٚلہِ چھُے ژےٚ توٚملہٕ حال کِس عزیز میٖرس نِش تہِ گژھُن۔ وَنان ہٮ۪م پننِس بب سُنٛد ناو۔ وَنان ہٮ۪م پننِس بب سُنٛد ناو۔ وَنان ہٮ۪م پننِس بب سُنٛد۔ بادشاہ، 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 بادشاہ۔ اہل حدیث بویس کران نالہٕ مُتا شاہ ہمدان سٕنٛدِس صحنس منٛز۔ بہٕ دپس، ژےٚ چھُتھ نہٕ وُنہِ وُچھمُت حنفی مذہب صوفی مشرب۔ اگر ژٕ وُچھہکھ، ژےٚ آسی سر خم گوٚمُت۔ تُہۍ چھِوا ییٚتۍ؟ بہٕ دَپَس، بایا زُوا وَندَے، ژٕ تہِ کٔمۍ سٕنٛز کَتھ کَران؟ وَن بَڑِ۔ خۄداے سٕنٛز۔ دیوبنٛدۍ بایا، ژٕ کٔمۍ سٕنٛز کَتھ کَران؟ خۄداے سٕنٛز۔ جمٲعتۍ بایا، ژٕ کٔمۍ سٕنٛز کَتھ کَران؟ خۄداے سٕنٛز۔ بریلوی بایا، ژٕ کٔمۍ سٕنٛز کَتھ کَران؟ خۄداے سٕنٛز۔ سٲری کَران خۄداے سٕنٛز کَتھ۔ خۄدایَن تہٕ نبیَن کوٚر فٲصلہٕ آز کہِ خۄداے ییٚمِس لَبُن آسہِ، تٔمِس چھُ مردٕ سٕنٛدۍ پاے۔ سبحان اللہ۔ تٔمِس چھُ کٲنٛسہِ مردَس ترٛاوٕنۍ پایَن۔ مےٚ وَنیو مجلِس۔ تۄہہِ اوسوٕ ساتھی کُس تام چھُ پُلیٖسَس منٛز، تِمن کیٛاہ چھُ شریٖف؟ محمد عبداللہ صٲبن دَپیو، اَسہِ حض ؤنۍ زِ مِشن۔ اَسہِ ؤنۍ زِ مِشن کیٛاہ چھُ؟ مِشن چھُ حنفی مذہب، صوفی مشرب۔ کِتھ پٲٹھۍ؟ لَبُن کُس؟ لَبُن کُس؟ لَبُن کُس؟ پہچانُن کُس؟ پرُژھ حضرت امیرس۔ یہِ چھُ وٕچھان خواب۔ کُس؟ بوٗزِو مولوی صٲبو، حضرت امیر چھُ خواب وٕچھان۔ پر کانٛہہ تہِ کِتاب حضرت امیرس پٮ۪ٹھ۔ خواب چھُ وٕچھان نبیَس۔ کس وٕچھان؟ خوابس منٛز۔ یہِ چھُ دوران حضوٗرن کُن۔ اللہ اکبر۔ نبی چھُس فرمان، یہِ کُن نہٕ، ہوکُن گژھ، ہوکُن۔ اور کُس؟ اور ہسا شیخ محمود مزدکانی، یُس پتہٕ شاہ ہمدانس مرشد بنیو۔ کیٛاہ بنیو؟ امیُک مطلب گوٚو، نبیَس پیٚیہِ وٕچھِ کانٛہہ۔ نبی پٔزۍ پٲٹھۍ لبنہٕ خٲطرٕ تہٕ سرنہٕ خٲطرٕ، تیٚلہِ تہِ چھُس نبی فرماوان، مرشد سُنٛد دامن رٹ۔ سبحان اللہ۔ کٔمۍ سُنٛد دامن رٹ؟ اَتہِ پٮ۪ٹھ کیٛاہ چھُ گژھان شروٗع؟ صوٗفی مشرب۔ توٚتام نہ یِیوٕ تۄہہِ حٲضِر نٲظِر سمجھ، نہ یِیوٕ تۄہہِ شیئاً للہ سمجھ، نہ یِیوٕ تۄہہِ حیٲتی سمجھ، یوٚتام نہٕ تُہۍ اَتھ مشربس منٛز قدم ترٛٲیِو۔ تہٕ یہِ قدم چھُ گژھان کٲنٛسہِ ہُنٛد دامن اَتھس منٛز رٹنہٕ سۭتۍ شروٗع اَتے پٮ۪ٹھ۔ ییٚتہِ چھُوا؟ یِہوٚے چھُ حنفی مذہب۔ گوٚو حنفی مذہب فقہس منٛز تقلید امام اعظم صٲبٕنۍ مسٲیلن منٛز، اجتہادی مسٲیلن منٛز، مگر خۄداے لبنہٕ خٲطرٕ صوٗفی۔ تمے چھُ یتھ دارالعلومس ناو مدرسے۔ یِہوٚے چھُ وتھ، یِہوٚے چھُ کتھ۔ امی وتہِ تہٕ امی کتھِ چھُ انسان اند واتان تہٕ گژھان کامیاب۔ تمے کیٛاہ چھُ شوٗش بینس صوٗفی پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ امن بنان۔ کیٛاہ بنان؟ امن۔ دپکھ کیٛازِ؟ خۄداے چھُ الحمدللہ رب العالمین بٹس تہِ کھیاوان تہٕ سِکس تہِ۔ بے شک۔ گۄناہ گارس تہِ کھیاوان تہٕ نیکوکارس تہِ۔ صوٗفی چھُنہ آسان خۄداے سٕنٛدیو صفتو سۭتۍ ؤلِتھ۔ کیٛاہ آسان؟ سُہ چھُ نفرت کران، سُہ کیٛاہ کران؟ محبت، ماے، پیار۔ سُہ چھُنہٕ پران زیادٕ ٲسہٕ سۭتۍ کینٛہہ، سُہ چھُ کردار سۭتۍ بیٚیِس مٲیِل کران۔ گٔژھتو سٲری جوان، رٔلتو أکسٕے نارس پٮ۪ٹھ، أکسٕے رزِ لمہو، أکسٕے رزِ لمہو، أکسٕے رزِ لمہو۔ سۄے رز، یۄس رز شروٗع کٔر حض امیرن کٔشیٖرِ منٛز۔ بہٕ دِمہٕ تمے رزِ ہُنٛد نعرٕ، تُہۍ دِیِو بُلند آوازِ منٛز نعرٕ۔ نعرۂ رسالت۔ یا رسول اللہ۔ پنج نعرے پنج تن، یک نعرے، یک نعرے حیدری۔ یا علی، یا علی۔ یک نعرے حیدری۔ یا علی، یا علی۔ حنفی مذہب۔ صوفی مشرب۔ حنفی مذہب۔ صوفی مشرب۔ حنفی مذہب۔ صوفی مشرب۔ اگر صوفی مشرب کِس نعرس سۭتۍ کانٛہہ اختلاف کٔرِو، سُہ کٔرۍزیو پٔتمٮ۪ن 700 ؤرین سۭتۍ اختلاف۔ بیٚیہِ کٔرۍزیو اختلاف، تیٚلہِ ٲسۍزیو نہٕ لیکھان قادری، کُبروی، سہروردی، مخدومی کینٛہہ۔ یہِ لیکھنہٕ سۭتی چھُ ننان کٔشیٖرِ ہٕنٛدِس جوانس چھُ وَسہِ منٛز صوٗفیت۔ امہِ بغٲر چھُنہٕ چارٕ۔ وما علینا الا البلاغ المبین۔